اتھ نورانس کیٛاہ چھُ ونُن؟ بہٕ حض گاش وندیو گاش پنُن۔ یۄہے لولہِ محمد گژھِ نہٕ ژھٮ۪نُن۔ بہٕ حض گاش وندیو۔ گاش یی مےٚ پیٖرن ؤنِنم کتھ۔ گۄڈٕ نوٗرِ محمد تھاو محبت۔ بوٗزِتھٕے سۄے کتھ جگرس کھنُن۔ بہٕ حض گاش۔ سٲرٕے جماعت، بوٗزِتھٕے سۄے کتھ جگرس کھنُن۔ بہٕ حض گاش وندیو۔ گاشی چھُ حیات با اختیار۔ پھلوُن پوشوُن در سمسار۔ سُے زانہِ کٲینات نیُن تہٕ اَنُن۔ بہٕ حض گاش۔ سُے حض زانہِ کٲینات نیُن تہٕ اَنُن۔ بہٕ حض گاش۔ گاش روٚس آدم ماجہِ کتہِ زاو؟ تس کتہِ اوس مول موج تی پرخاو؟ تس اوس اصلی نوٗرِ نبی اَنُن۔ بہٕ حض گاش۔ تس اوس اصلی نوٗرِ نبی اَنُن۔ گاشِچی کل چھے حسن میٖرس۔ نہ، بہٕ چھُس ییٚمِس وَنان، ییٚمِس۔ اور ما سا وٕچھِو، اور ما سا وٕچھِو۔ یُس انٹرٹینمنٹ کرنہٕ یوٚت ژاو، گُلۍ زٕ گٔنٛڈِتھ چھُس بہٕ تٔمِس گُزٲرِش کران، سُہ نیٖرِو نٮ۪بر، مہربٲنی کٔرِتھ۔ اَسہِ ما کٔر کٲنٛسہِ زبردستی یوٚت اژ؟ سٲری آیہِ پننہِ۔ وۄنۍ چھُنہٕ تۄہہِ تِتھ پٲٹھۍ بِہُن کینٛہہ، یِتھ پٲٹھۍ تۄہہِ دِل وَنِوٕ۔ وۄنۍ چھُ تِتھ پٲٹھۍ بِہُن، یِتھ پٲٹھۍ نبی وَنہِ۔ مرضی پنٕنۍ چھِ ترٛاوٕنۍ پتھر۔ کانٛہہ کرِ نہٕ بے ادبی، کانٛہہ کرِ نہٕ بے ادبی۔ بہٕ دِمہٕ مۄختصر وقت۔ گاش چھُ سارنٕے، چھُنا؟ مگر ییٚمہِ گاشِچ کتھ یہِ صوٗفی بُزرگ جناب حسن میٖر صٲب اتھ کلامس منٛز کران چھُ، یہِ چھُ بدل گاش۔ یہِ چھُ، تُہۍ دٔپِو، گاشس تہِ چھِ حض فرق آسان بے شُمار۔ فرقٕے فرق، فرقٕے فرق۔ یہِ تہِ چھُ گاشی، بہٕ ترٛاوٕ کلہٕ بۄن کُن تہٕ بہٕ وٕچھٕ عربس منٛز کیٛاہ چھُ گژھان۔ مثال، مثال۔ یہِ تہِ چھُ گاشی، اگر تُہۍ ییٚمہِ لبہِ کُن ترٛٲیِو نظر، امہِ اپور وٕچھوٕے نہٕ تُہۍ کیٛاہ چھُ۔ کِنہٕ نہ؟ مگر یہِ تہِ چھُ گاشی۔ صحابہٕ صٲبو کوٚر عرض مدینہ پاکس منٛز تاجدارس، اسہِ حض چھِ پنٕنۍ خوٗنی رشتہٕ مکس منٛز، تِم چھِ سختی منٛز ما آسن، أسۍ حض چھِ پریشان۔ حضورو فرمووُکھ، مسجد نبویس منٛز ترٛٲیِو ییٚمہِ لبہِ کِنۍ نظر۔ تِمو وٕچھ پنُن سورُے رشتہٕ مدینہ پاکہٕ پٮ۪ٹھٕ مکس منٛز۔ یہِ چھُنہ گاشی؟ ہاں؟ یہِ تہِ چھُ گاشی۔ ندہر چھُ آسمٲنۍ وٕڑان۔ راز وینٕکۍ چھا ییٚتہِ؟ تتہِ کریو مےٚ عرض۔ ندہر چھُ جانور، سُہ ییٚلہِ آسمٲنۍ چھُ نظر تراوان، دریایہِ چہِ گاڈِ چھُ تٔمۍ سٕنٛزِ نظرِ سۭتۍ کمرٕچ أڑِج پھٕٹان۔ سُہ تہِ چھُ گاشی۔ اسہِ چھَنہٕ یِوان جہازس منٛز نظرٕے، بۄنہٕ چھا پکان مرد کِنہٕ زٔنۍ۔ ندہر چھُ پرٛزناوان دٔریاوس منٛز گاڈ۔ پانہٕ چھُ آسان پکان آسمٲنۍ۔ یہِ تہِ کیٛاہ چھُ؟ وۄنۍ چھا فرق کِنہٕ نہ؟ ہونٮ۪ن چھِ قٕسم، ہونٮ۪ن۔ اکھ گوٚو حقیٖقی ہوٗن، بیٛاکھ گوٚو سلوٗکی۔ اکھ ہوٗن چھُ، اگر کلوٗمیٹر دوٗرِ آسہِ ہِرن، ہانگل، ہانگلن ہٕنٛز لٲن آسہِ، سُہ چھُ دوٗرے ونان، گۄڈٕنیُک چھا مُذکر کِنہٕ مونث، لاسٹُک چھا مُذکر کِنہٕ مونث۔ کتھ کٔرِو۔ یہِ تہِ کیٛاہ چھُ؟ ؤنِو۔ یہِ تہِ چھُ گاشی۔ یہِ تہِ چھُ گاشی۔ فقیٖرس کوٚر سلام صٲبن عرض، دوٚپنس، حضرت، ژےٚ حض چھُتھ لیوٚکھمُت شعر۔ شعرس منٛز چھُتھ ووٚنمُت، جنگِ بدر کہِ تمہِ جانانے، کفارن کٔر نبین پانے لار۔ فقیٖرن فرمونس، اہن، ووٚنمُت چھُم تہٕ وۄنۍ کیٛاہ؟ دوٚپُن، نہ حض، مےٚ کوٚرُکھ اعتراض، دوٚپُکھ، چون پیٖر چھُ نعوذ باللہ ڈوٚلمُت۔ قرآنِ مجیدے ونان، جنگِ بدرس منٛز آیہِ فرشتہٕ، تِمو لوٚڑ۔ تہٕ حضوٗرو کتہِ کٔر کفارن؟ چٲنۍ پیٖرن چھُے ووٚنمُت غلط۔ فقیٖرن فرمونس، یہِ مےٚ ووٚن، تہِ ووٚنُم، تہٕ ژےٚ کیٛاہ؟ أمۍ دوٚپ، نہ حض، ادٕ کس چھُ، مے چھُکھ ژٕ کعبہٕ تہٕ قبلہٕ، مے چھُ سرخم کوٚرمُت۔ بازرس منٛز گٔے کتھ کتھ، مےٚ چھُ اتھ کتھِ دیُن جواب۔ فقیٖرس آو جلال، أمِس ٲسۍ پھرنس زٕ زدٕ۔ فرمونس، تلہٕ یِمو دۄیو زدو منٛز تراوکھ نا نظر۔ أمۍ ییٚلہِ دۄیو زدو منٛز نظر ترٲو سلام صٲبن، یہِ چھُ أتی وٕچھان جنگِ بدر۔ یُس یوٗٹیوٗبس تہٕ فیس بُکس پٮ۪ٹھ ننگہٕ ناچی یوت چھُ گوٗگلس پٮ۪ٹھ وٕچھان، تٔمِس یی نہٕ یہِ کتھ سمجھ۔ ییٚمۍ گۄڈٕنیتھ پننہِ جوٲنی ہٕنٛز شکل راورٲو، پتہٕ راورٲوٕن عقل، پتہٕ راورٲوٕن نسل، تٔمِس یی نہٕ یہِ کتھ سمجھ۔ یہِ چھُ جنگِ بدر وٕچھان دیٖدن۔ أتھۍ منٛز وٕچھِم نبی پاک صلی اللہ علیہ وسلم سیٚکہِ مۄٹھ تُلان تہٕ چھکان کٲفرن تہٕ کٲفر ژلان۔ یہِ تہِ کیٛاہ چھُ؟ فرق چھا؟ کۭژاہ؟ چھِ فرقٕے فرق۔ یہِ تہِ گوٚو غاشی، اَسہِ چھُ سارنٕے یِمو أچھو سۭتۍ اَتھِ، مگر یہِ چھُنہٕ بوزنہٕ یِوان کینٛہہ، زیُٹھ کیٛاہ لَوِ تہٕ کوٗنٛز کیٛاہ لَوِ۔ چھُنہ؟ اَتھ چھِ وَنان گاش تھکُن۔ ییٚمِس نہٕ زیُٹھ کوٗنٛز بوزنہٕ یی، اَتھ کیٛاہ وَنان؟ ییٚمِس نہٕ موج بیٚنہِ کوٗر بوزنہٕ یی، اَتھ کیٛاہ وَنان؟ تٔمی ووٚن جناب لال صٲبِ آرگٲمۍ، دوٚپُن، کنہِ أنٛدرٕ درٛاو جوہر، ونہِ والٮ۪ن چھُے ونے۔ دوٚپُن، گاش چھُ کُنُے، گاش چھُ واریاہ، گاش روٚستٮ۪ن کیٛاہ بنے؟ کر پھرکھ۔ أکِس سۭتۍ چھَنہٕ مےٚ برابر۔ تمی ووٚن حسن میرن تہِ اتھ کلامس منٛز ٲخرس پٮ۪ٹھ، تُہۍ تہِ پٔرۍزیو بُلند آوازِ منٛز۔ مےٚ چھُنہٕ وٕنکیٚنس یہِ موضوع کینٛہہ، نتہٕ دِمہٕ ہا بہٕ اتھ پٮ۪ٹھ 2-3 گھنٹہٕ۔ گاشس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ اندِ اندِ وارٕ وارٕ سورُے انشاءاللہ۔ گاشِچی کال چھے حسن میرس۔ ڈیڈِ تال چھُے توے انتظارس۔ کس ونہِ پنُن بنُن تہٕ گُدرُن۔ سٲری پٔرِو۔ کس ونہِ پنُن بنُن تہٕ گُدرُن۔ بہٕ حض گاش وندیو، بہٕ حض گاش۔ یۄہے لولِ محمد گژھِ نہٕ ژھٮ۪نُن، بہٕ حض گاش، بہٕ حض گاش۔ اتھ نورانس کیٛاہ چھُ ونُن، بہٕ حض گاش۔ وصلی۔